مدد کران، پتہٕ چھِ یِم أکسٕے جایہِ جمع کران، یِمن چھِ ژور ژور پانٛژھ پانٛژھ، بیٚیہِ چھِ مُدت تہٕ مقصد۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اکھ زبردست واقعہ، یعنی کشمیر کٮ۪ن 21 غریب کورٮ۪ن سۭتۍ کیٛاہ کوٚرُکھ سرینگرس منٛز، یعنی تِمن کوٚرُکھ تتہِ فریس منٛز خانٛدر۔ دوستو، یہِ ویڈیو کلپ ہاونہٕ برونٛہہ چھُ تۄہہِ اکھ گُزٲرِش میانہِ طرفہٕ، اگر تۄہہِ نہٕ أمِس بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِ کہِ یتھ پٮ۪ٹھ چھِ پننہِ کشمیر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو یہِ ویڈیو کلپ گۄڈٕنٮ۪تھ۔ نکاح مجلس، متبرک مجلس، اکھ بابرکت واجیٚنۍ مجلس، یتھ اسہِ آیہِ واریاہ کالز کہِ رِشتہٕ چھِو حظ تُہۍ کران؟ رِشتہٕ چھِنہٕ أسۍ کران حظ کینٛہہ، مگر أسۍ چھِ غریٖب کورٮ۪ن مدد کران، پتہٕ چھِ یِم أکسٕے جایہِ جمع کران، یِمن چھِ ژور ژور پانٛژھ پانٛژھ، بیٚیہِ چھِ مُدت تہٕ مقصد چھُ یِتُے کہِ سِمپل نکاح گژھِ پرموٹ۔ سِمپل، ییٚتہِ چھِنہٕ أمیٖری غریٖبی چھَنہٕ کینٛہہ ییٚتٮ۪تھ، ییٚتٮ۪تھ چھِ وٕچھُن سِمپل نکاح چھِ اَسہِ پرموٹ کرُن، چھُنہ ٹھیٖک؟ سادٕ نکاح چھِ پرموٹ کرُن، سادٕ نکاح چھِ پرموٹ کرُن۔ وۄنۍ چھُ یہِ پروٹوکول تھوڑا، نتہٕ ٲسِو تُہۍ سٲری اِنوایٹِڈ، اَسہِ اوس نہٕ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، سرینگرس منٛز 21 غریب کورِ آسہٕ کشمیٖرٕچ، یِمن کوٚرُکھ یِمو فریس منٛز خانٛدر، یِمو ٲسِکھ کینٛہہ پونٛسہٕ کٔرمٕتۍ جمع تہٕ پتہٕ کوٚرُکھ یِمن خانٛدر۔ یِمو چھُکھ اکھ ٹرسٹ کھُلومُت، یِم چھِ پونٛسہٕ کران جمع تہٕ پتہٕ چھِ یِم کران غریب کورٮ۪ن خانٛدر۔ دوستو، یِمن چھِ سانہِ طرفہٕ اکھ سلوٹ، یہِ چھُنہٕ سہل کینٛہہ کٲنٛسہِ غریٖبس ہیلپ کرٕنۍ پتہٕ یوٗت۔ دوستو، آز کِس زمانس منٛز چھِ خانٛدر کرُن واریاہ مُشکل، کۭتیاہ پونٛسہٕ چھِ لگان خانٛدرس، کۭتیاہ چیٖز چھِ یِوان، تقریٖباً چھِ گژھان 5 لچھ تام چھِ گژھان سیمپل خانٛدر اگر کرِ کانٛہہ، چھِ گژھان 5 لچھ تام۔ مگر دوستو، یِمن چھِ اکھ سلوٹ بیٚیہِ میانہِ طرفہٕ، یِم چھِ واریاہ اصل کٲم کران، یِمو چھُکھ واریاہ اصل قدم تُلمُت۔ باقی دوستو، تۄہہِ کیٛاہ آسیو اتھ متعلق راے، یِمو یہِ کھُلومُت چھُکھ، یِمن متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ نہٕ أمِس کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِ کہِ یتھ پٮ۪ٹھ چھِ پننہِ کشمیر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔